سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله رب العالمين، بارئ الخلائق أجمعين، وبه نستعين، ثم الصلاة والسلام على أشرف الأنبياء والمرسلين، سيما على سيدنا وسندنا وهادينا وحامينا ومولانا ونبينا وطبيب قلوبنا وجلاء أحزاننا وذهابا لهمومنا وغمومنا أبي القاسم محمد بن عبد الله، نور من نور الله. يا أيها المشتاقون بنور جماله، صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا ومولانا وعلى آل سيدنا ومولانا محمد. اے گرفتارانِ عشقت فارغ از مال و منال، والہانِ حضرتت را از خود و جنت ملال۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا مفلسانِ کوی شوقت را غلامی کرده چرخ، سالکانِ راہِ عشقت را دو عالم پایمال۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا گژھتو مدینس وال ژٕے، دل حامد دوٚدمُت تاوٕ چھُے، تس نُندٕ بٔنِس یا رحمت للعالمين۔ اللهم صل وسلم على سيدنا وعلى وبارك وسلم عليهم. اللهم صل على سيدنا ومولانا محمد النبي الأمي وآله وبارك وسلم تسليما. صلاة دائمة بدوام ملك الله وباقية ببقاء ملك الله لا منتهى لها دون علم الله، وبارك وسلم عليهم بعدد كل داء ودواء وبعدد كل علة ومرض وشفاء. واغفر لنا ولوالدينا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. وآخر دعوانا أن الحمد لله. تمام تعریف، حمد و ثنا، برتری تہٕ بہتری، بزرگی تہٕ برتری، سرفرٲزی تہٕ سروری، یہِ چھِ شایان محض باپتہِ حی و قیوم، دانا و بینا، از ہر عیب منزہ، از ہمہ نقائص مبرا، جل و علا، جناب باری، ذات پاک حضرت اللہ جل شانہ۔ بیٚیہِ ٲسِن معنبر تہٕ مقدس، عطر بیز تہٕ گوہر بار، سانہِ اخلاصہٕ تہٕ سانہِ دِلہٕ کہِ تمازت منٛز نیرن وٲلۍ، اسہِ پرٛٮ۪تھ کُنہِ عٲبہٕ نِش مصفا کرن وٲلۍ، مجلا کرن وٲلۍ، منقا کرن وٲلۍ، اسہِ رنگہٕ رنگہٕ معرفت کٮ۪ن گنجینن ہمکنار کرناون وٲلۍ، تُہنٛدِ تہٕ میانہِ طرفہٕ درر ہائے درود و سلام، یِم وٲتِن بدربارِ پُر انوارِ حضرت ختمی مرتبت، بادشاہِ کشورِ رسالت، سلطانِ اورنگِ عنایت، حبیبِ کبریا، خواجہ دوسرا، زبدۃ الانبیاء، عمدۃ الاتقیاء، تاج سرِ اصفیاء، حضرت رسالت پناہ، نبوت دستگاہ، حاذقِ علت گناہ، سریر آرای لی مع اللہ، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عزیز بزرگو، یِتھ کٔنۍ زن وۄنۍ ییٚتھنس تۄہہِ برونٛہہ کنہِ وننہٕ تہِ آو، واریاہ کال ووت یتھ مسجد شریفس منٛز حٲضری دِنس۔ نیرنگِ زمٲنی ؤنۍتو یا میٲنی شومی قسمت ؤنۍتو، عمومی حالات تہِ گٔے تِتھی، پننہِ ذٲتی مصروفیات تہِ گٔے تہٕ صحت تہِ اوس نہٕ منٛز ٹھیٖک کینٛہہ۔ کانٛہہ چیٖز چھُ انسان کُنہِ ساتن ارادٕ کران، دپان چھُ بہٕ کرٕ کانٛہہ چیٖز، مگر یہِ چھُنہٕ پتہٕ باعمل یِوان کینٛہہ۔ حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم چھُ فرماوان أکِس جایہِ، توحیدُک یِہوٚے اعلان کٔرِتھ فرماوان، "عرفت ربی بفسق العزائم"۔ ییٚلہِ بہٕ کُنہِ چیٖزُک صحیح کران چھُس، پتہٕ چھُنہٕ میون سُہ صحیح کوٚرمُت باقٕے روزان کینٛہہ۔ میون ارادٕ چھُ پھٕٹان، مےٚ چھُ تران فِکرِ میانہِ ارادٕ تھوٚد تہِ چھُ کُس تامَتھ ارادٕ، یتھ کُن ذرٕ ذرات محتاج چھِ۔ لہذا ییٚلہِ تٔمۍ سُنٛدُے یژھُن آسہِ تہٕ تیٚلے چھِ کانٛہہ کٲم سپدان۔ اگر نہٕ تٔمۍ سُنٛد یژھُن آسہِ، اگر انسان کھۄنوٹھ کھۄڈ تہِ کھنہِ کِہیٖنۍ اَتہِ۔ لہذا یہِ چھِ سٲرٕے رضایہِ حضرت اللہ جل شانہ۔ أسۍ گٔے بیٚیہِ اَکہِ پھِرِ ییٚتھنَس جمع، کوٚر مُلاقات۔ تۄہہِ چھُ یہِ تہِ معلوٗم، یِم چھِ ایامِ حج بیت اللہ۔ مےٚ چھُ دِلس گژھان عجیٖب احساس کہِ ییٚلہِ بہٕ سونٛچان چھُس، کِتھ کٔنۍ آسن وٕنکیٚنس حاجیانِ حرمین تِمن وتن ؤنۍ دِوان، تتھ وطنِ عزیزس منٛز پھیران تھوران، کِتھ کٔنۍ آسن پروردگار عالمین سٕنٛدۍ نیک بندٕ تٔمۍ سٕنٛدۍ فریضہٕ انجام دِوان، کِتھ کٔنۍ آسن أڑۍ پیشگی توٚت وٲتمٕتۍ یتھ جایہِ ییٚتِکۍ سٲنۍ عٲرِف واوس اتہِ گراوٕ سوزان ٲسۍ۔ واپسٕے ٲسۍ دَپان، وۄنۍ کاو لٲگِتھ گژھکھ نا۔ والو گرٛاوٕ سانہِ نِتھ حضرتس۔ عرضی سانے ہُنٛد مضموٗن۔ پٲرۍ پٲرۍ لگہس مۄہرِ نبوتس۔ وۄنۍ پیوٚم ژٮ۪تس گرٛٮ۪کہِ وِزِ نوٗن۔ بہ پیری رہِ یثرب گرفتم، نواخواں با سرودِ عاشقانہ، چو آن مرغی که در صحرا سرِ شام، گشاید پر بہ فکرِ آشیانہ۔ بہر صورت، یِم توٚت تۄہہِ منٛز گٔمٕتۍ آسن، اللہ تعالیٰ کٔرِنو سۄ عبادت قبوٗل۔ یِمن آمہٕ تاو آسہِ، یِمن ارمان آسہِ، مگر دُنیا دار آسہِ نہٕ کینٛہہ، وتہٕ خرچہ آسس نہٕ کینٛہہ۔ اتھ بہ پروردگار بوٗزتن ییٚمے مجلسہِ ہٕنٛدِ پاسہٕ۔ پروردگارا، یِمن شوق تِمن تہِ سوزناو۔ پروردگار عالمیٖنہ، تِمن تہِ ہاو تِم کوچہِ تہٕ بازار، تِمن تہِ ہاو تِم مقامات مقدسہ۔ عزیز بزرگو، چونکہ از چھُ، مےٚ دوٚپ گۄڈے، یِم چھِ ایام حج، بہٕ کرٕ تۄہہِ برونٛہہ کنہِ آیت بینہ تلاوت، بلکہ زٕ آیت کرٕ تلاوت، یِم چھِ سورہ حجٕچ آیت۔ امہِ کہِ حوالہٕ کرٕ کینٛہہ معروضات گزٲرِش کرنٕچ کوٗشش۔ پٔرِو قرآن، اعوذ باللہ۔ بسم الله الرحمن الرحيم. وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ أَلَّا تُشْرِكْ بِي شَيْئًا وَطَهِّرْ بَيْتِيَ لِلطَّائِفِينَ وَالْقَائِمِينَ وَالرُّكَّعِ السُّجُودِ وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ. آمنت بالله، صدق الله العلي العلي العظيم. اللهم اجعل القرآن العظيم ربيعا لقلوبنا وشفاء لصدورنا وذهابا لهمومنا وغمومنا وفي الجنة نعيما ومن النار سترا وحجابا. عزیز بزرگو، حج چھِ سۄ عبادت یۄس پروردگار عالمیٖنن مقرر چھِ کٔرمٕژ اُمت مسلمہس پٮ۪ٹھ مخصوٗص ایامن اندر۔ یعنی یِمے ماہِ ذی الحجٕکۍ چھِ یِم 10 دۄہ، یِمن ایام تشریق تہِ ونان چھِ، یِمن اندر چھُ پروردگارن یہِ حجٕچ عبادت مقرر کٔرمٕژ۔ گویا وقت تہِ چھُ اکوے، جاے تہِ چھِ اکٕے۔ جاے تہِ چھِ زمٲنی تہٕ مکٲنی اعتبارس منٛز، ٹایم اینڈ سپیس پیراڈائمس منٛز اکٕے جاے مشخص کرُن تہٕ اکوے وقت مشخص کرنُک مقصد چھُ یہِ، تاکہ مسلمانن گوٚژھ یہِ احساس گژھُن، أکِس خۄدایہِ سٕنٛز پزِ اسہِ بحیثیت قوم، بحیثیت ملت یکجاہ عبادت کرٕنۍ، تاکہ مسلمانن روزِ یاداوٲری، اسہِ چھُ خۄدا تہِ کُن، اسہِ چھُ قبلہٕ تہِ کُن، اسہِ چھُ ارضِ مقدس تہِ کُن۔ تیٚلہِ کیٛاہ گوٚژھ؟ تیٚلہِ گوٚژھ اتھ عبادت کِس پاداشس منٛز مسلمان تہِ کُن آسُن۔ کِنہٕ نہ؟ حجُک مطلبٕے چھُ أکسٕے جایہِ تمام دُنیا پٮ۪ٹھ، گامو گُٹھو پٮ۪ٹھ، صحراوو پٮ۪ٹھ، وادیو پٮ۪ٹھ، ریگزارو پٮ۪ٹھ یِن مسلمان مختلف رنگن ہٕنٛدۍ، مختلف نسلن ہٕنٛدۍ، مختلف ذاتن ہٕنٛدۍ، مختلف زبانن ہٕنٛدۍ۔ پتہٕ کرن أکِس پروردگارس برونٛٹھ کنہِ أکسٕے زبانہِ منٛز اعلان، لبیک اللہم لبیک، یہِ کیٛاہ سانہِ خۄدایہِ، اسہِ ترٛایہِ پننہِ بستی پتھ کُن، اسہِ ترٛٲے پنٕنۍ محلہٕ پتھ کُن، اسہِ ترٛایہِ پننہِ لنگوسٹک آئیڈینٹیٹیز، زبٲنی شناخت پتھ کُن، اسہِ ترٛایہِ پننہِ نیرو نیشنلٹیز، لۄکٕٹۍ لۄکٕٹۍ فرقہٕ پرستی پتھ کُن، قوم پرستی پتھ کُن۔ تیٚلہِ کیٛاہ کوٚر اسہِ؟ حرمِ پاک بھی ایک، بقول اقبال، یِہوٚے چھُ درس حجُک۔ حرمِ پاک بھی ایک، اللہ بھی ایک، قرآن بھی ایک۔ کچھ بڑی بات ہی ہوتے جو مسلمان بھی ایک۔ مگر تہِ کٔرِتھ تہِ کیٛاہ؟ حجس تہِ گژھن مسلمان، حج تہِ کرن، ہِوی لباس لاگان، سفیدٕے سفید سورُے۔ رنگ تہِ تراوان۔ کیٛاہ؟ حجہِ کٮ۪ن یِمن فریضن چھُ کیٛاہ تام مطلب۔ یہِ چھُنہٕ سفید لاگُن بناونہِ سفیدٕے ہوت کینٛہہ۔ اتھ چھُ کیٛاہ تامتھ مطلب۔ رنگ تراوان، نسل پرستی تراوان، فرقہٕ پرستی تراوان۔ حجس منٛز نہ چھُ کانٛہہ بریلوی آسان، نہ چھُ کانٛہہ دیوبندی آسان، نہ چھُ کانٛہہ اہل حدیثٕے آسان، بنامی تنظیٖمی اہل حدیث، اہل حدیث چھِ سٲری الحمدللہ۔ ہاں؟ نہ چھُ بدل کانٛہہ۔ اتہِ کیٛاہ چھُ آسان؟ سٲری چھِ آسان مُسلمان۔ اتہِ ہیٚکہِ نہٕ کٲنٛسہِ تہِ جُرأت گٔژھِتھ۔ اتھ منٛز تہِ حجس ہیٚکہِ نہٕ کانٛہہ لیٖکھِتھ خانہ کعبہ حنفیہ۔ گژھ لیکھُس۔ ہاں؟ حجس ہیٚکہِ نہٕ کانٛہہ لیٖکھِتھ۔ یِتھ کٔنۍ بورڈ چھُ آسان مٔشیٖدن نیٚبرۍ کِنی لیٖکھِتھ، اس مسجد میں صرف فلانی آ سکتا ہے، فستانی نہیں آ سکتا ہے۔ حج چھُ عالمگیٖر۔ حج چھُ تمامن۔ امیُک مطلب گوٚو، حج چھُ دعوت دِوان مُسلمانن فرقو منٛز، نسل پرستیو منٛز نٮ۪بر نیرنس۔ مگر ییٚلہِ أسۍ حج کٔرِتھ تہِ پننٮ۪ن پننٮ۪ن مٔشیٖدن منٛز مسلکن ہٕنٛدِس ناوس پٮ۪ٹھ ونٛدس منٛز کانٛگرِ والو اکھ أکِس، لڑایہِ کرو اکھ أکِس سۭتۍ، ژٕ چھُکھ اکہِ مسلکُک، یہِ چھُ بیٛاکھ مسلکُک۔ تمیُک مطلب گوٚو، مُسلمانن چھُنہٕ حجُک اجتمٲعی مقصد پلے پیوٚمُت۔ اتہِ کیٛاہ گوٚژھ گژھُن؟ أسۍ دپو، ہے، یہِ گوٚو گُجُر، یہِ گوٚو بٔکٕروول، یہِ گوٚو گامُک، یہِ گوٚو شہرُک، أڑۍ گٔے چوٗڑٕ، أڑۍ گٔے کٲشِرۍ، أڑۍ گٔے کیٛاہ تام۔ مگر ییٚلہِ حجس ژٕ گژھکھ، ژےٚ چھے یِم سارے یِم کٕنٛہہ یہِ ٹینٛٹھ ترٛاوٕنۍ پتھر۔ أسۍ گٔے پیٖر، ہُم گٔے گرٛیٖس، یِم گٔے مولوی، یِم گٔے کیٛاہ تام۔ حج چھُنہٕ یہِ مانان کینٛہہ۔ حجس منٛز کیٛاہ چھُ؟ بتانِ رنگ و خوں کو توڑ کر ملت میں گم ہو جاؤ، نہ تورانی رہے باقی، نہ ایرانی، نہ افغانی۔ پزن نہٕ قوم پرستی، نسل پرستی کرٕنۍ کینٛہہ۔ حج چھُ دپان، أسۍ چھِ یِم سٲری ترٲیِتھ أکِس خۄدایہِ سٕنٛدۍ بندٕ۔ گویا تیٚلہِ کیٛاہ گژھِ؟ حج چھُنہٕ تیٚلہِ صرف بنامہِ حج عبادتھٕے ہوت کینٛہہ۔ أسۍ چھِ حج کران امہِ غرضہٕ خٲطرٕ اکثریت، پتہٕ دپنم حٲج صٲب۔ یا چھُم زامتٕرٮ۪ن ہاوُن، باقین ہاوُن، رشتہٕ دارن ہاوُن، مےٚ تہِ کوٚر حج۔ مالہٕ 10، 15 ترٛایہم، بیٚیہِ کٔرہم دستار بندی، پتہٕ آوُس واپس۔ مگر ژےٚ ننی پانے چون حج چھا قبوٗل گوٚمُت کِنہٕ نہ، ییٚلہِ یورٕ گژھنس تہٕ تورٕ یِنس منٛز فرق آسہِ۔ یورٕ گژھنس تہٕ أسۍ چھِ رسم پالان عبادت، پرٛٮ۪تھ کانٛہہ عبادت۔ حج گوٚژھ گژھُن، یورٕ گوٚوُس بہٕ اکھ۔ مثال، مےٚ لٲگۍ سفید پلو احرامٕکۍ۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو، یِم تہِ رنٛگ مےٚ ٲسۍ کھٔتمٕتۍ، تِم رنٛگ مِٹٲے مےٚ۔ صبغة اللہ ومن احسن من اللہ صبغة۔ مےٚ کھول أکِس خۄدایہِ سُنٛد رنٛگ۔ حجس منٛز چھِ احرام گنٛڈان، اتھ چھنہٕ ٹیب آسان کینٛہہ۔ کتھ؟ احرامس چھنہٕ، صرف چھُس اوم گنٛڈ آسان۔ ٹیب ما چھِ آسان؟ یہِ ٹیب کیازِ نہٕ دِوان احرامس؟ ٹیبٕے دیٖزِ ہا، کیازِ نہٕ دِوان؟ ٹیبُک مطلب گوٚو واٹھ، رشتہٕ، پیوند، رشتہٕ تہٕ پیوند۔ یعنی مےٚ چھِ لالچہِ ہٕنٛدۍ رشتہٕ۔ ہُمِس سلام علیکم لالچ۔ یہِ تہِ چھُم پوٚتُل بنیومُت، یہِ چھُم بیٛاکھ پوٚتُل بنیومُت۔ ہا؟ سرمایہِ دار چھُم بیٛاکھ پوٚتُل بنیومُت۔ افسر چھُم بیٛاکھ پوٚتُل بنیومُت۔ مےٚ ژٔٹۍ یِم رشتہٕ، مےٚ ژٔٹۍ یِم واٹھ۔ ٹیب ژٹنُک مطلب گوٚو واٹھ ژٹُن۔ بیٚیہِ یِہوٚے اقبال لٔگۍ بکار۔ دپان، یہ مال و دولت دنیا، یہ رشتہ و پیوند۔ رشتہٕ گوٚو واٹھ۔ کیٛاہ؟ یہ مال و دولت دنیا، مےٚ باسان تُہۍ گٔیوٕ تنگ۔ یہ رشتہ و پیوند، بتانِ وہم و گماں، تیٚلہِ کیٛاہ؟ لا الہ الا اللہ۔ ٹیب ژٹٕنۍ گٔے، مےٚ ژوٚٹ پرٛٮ۪تھ کٲنٛسہِ کنہِ ہٕنٛدِس بُتس نِش تہِ تہٕ شخصی بُتس نِش تہِ پنُن واٹھ۔ گژھِ نہٕ شخص پرستی کرٕنۍ، پیٖر پرستی کرٕنۍ، مولوی پرستی تہِ گژھِ نہٕ کرٕنۍ۔ پرستی چھِ کس؟ أکِس ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دعا تہِ گوٚو پوٚز، نظر تہِ گٔے پوٚز، مگر پرستش تہٕ عبادت چھِ أکِس خۄدایس۔ پرستش تہٕ عبادت چھِ أکِس خۄدایس۔ مےٚ ژٔٹۍ تمام ٹیبہٕ، ژَٹہِ مےٚ پروردگارا، بہٕ گوٚوُس چانہِ بندگی منٛز دٲخل۔ احرامس چھنہٕ توے ٹیب آسان۔ ٹھیٖک چھا؟ شیطان مٲرِو، شیطان مٲرِو۔ سُہ کیٛاہ چھُ؟ سُہ چھُ کھۄڈس منٛز اکھ پِلر اکھ۔ تٔتھۍ چھِ لایان کنہِ۔ اڑٮ۪ن چھُ، مےٚ چھُ وُچھمُت نا، اڑٮ۪ن چھُ تیُتھ جڑ یِوان، تِم چھِ چپنہِ کھۄر تہِ کڑان تہٕ سُہ تہِ چھِس لایان۔ چپنہِ کھۄر تامتھ کڑان۔ یہِ چھُ اَسُن لایق تہِ، مگر تِمن چھُ باسان بس یہِ چھڑہون نہٕ أسۍ آز۔ امیُک مطلب چھا پِلرس کنہِ لاگہِ؟ یہِ چھُ اکھ علامت۔ This is a sort of symbolism. یہِ چھُ اکھ علامتی اظہار۔ امیُک مطلب گوٚو، بہٕ آوُس یتھ ارضِ مقدسس پٮ۪ٹھ پروردگارا، از ژھٕنن بہٕ نفسُک شیطان مٲرِتھ۔ ییٚلہِ بہٕ واپس گژھٕ، میٲنۍ نظر گٔژھ نہٕ آوارٕ آسٕنۍ کینٛہہ۔ کیٛاہ؟ ییٚلہِ ژےٚ شیطان مٲرِتھ تہِ نظر آوارَے چھے، ییٚلہِ ژےٚ شیطان پِلرس چپنہِ کھۄر لٲیِتھ تہِ دِل چھُے آوارَے، تَمیُک مطلب چھُ، ژےٚ چھُے مُفتی دَپان، مولوی دَپان، عٲلِم دَپان، ژےٚ آوُے حج۔ کیٛاہ چھُے دَپان؟ ہے، ژےٚ کٔرِتھ بظٲہِر رُکُن برابر، مگر خۄدایہِ سٕنٛز نظر چھِ بدل قبوٗلیت وٕچھان۔ سۄ قبوٗلیت کیٛاہ آسہِ؟ اگر ژےٚ اورٕ یِتھ تٔتھۍ پٮ۪ٹھ روٗدُکھ، گژھان چھُ 20، 29 فرق، مگر اگر پننِس اتھ حسابس تھوٚوُس پتہٕ بۄس گٔنڈِتھ، رٲچھ کٔرِتھ، وۄنۍ گوٚژھُس نہٕ ڈلُن، تمیُک مطلب گوٚو تتہِ چھُ قبوٗل۔ نتہٕ اگر ژٕ تورٕ یِوُن تمہِ کھۄتہٕ تہِ بدتر گوٚوُکھ۔ صرف ووٚن، ہے حٲج صٲبا، ہے حٲج صٲبا یوکُن۔ بیٚیہِ تھوٚوُتھ ختانہ، رٕژ مٲرۍ مۄنٛگ، بنیووُکھ حٲج صٲب۔ اگر ژےٚ یی چھُے، ناو پیوٚوُے ژےٚ، مگر قبوٗل گوٚو یا نہ گوٚو یا، سۄ چھے ژےٚ پانس پتہ۔ قبوٗلیت ژھانڈنس چھِنہٕ چھان دٔسِل لاگٕنۍ، یہِ چھُ سارنٕے پانس تران فِکرِ۔ کیٛاہ؟ ییٚمہِ ساتہٕ ژےٚ اورٕ یِوُن تہِ، ییٚمہِ ساتہٕ ژےٚ حٲج بٔنِتھ تہِ لُکہٕ ہٕنٛزن کورٮ۪ن پٮ۪ٹھ بد نگاہ وۄتھٕنۍ دوٗر گٔیی نا، تمیُک مطلب گوٚو، ژٕ چھُکھ تتہِ دفع کوٚرمُت۔ ژےٚ دوٚپُے لُکو حٲج، مےٚ دیٖزیو معٲفی، ژےٚ دوٚپُے لُکو حٲج، مگر تتہِ چھُکھ نہٕ مکہِ ہیوٚتمُت، ژٕ چھُکھ نہٕ مکہِ ہیوٚتمُت تتہِ کینٛہہ۔ لہذا یہِ ناوٕ خٲطرٕ گٔژھ نہٕ عبادت آسٕنۍ۔ تیٚلہِ چھُ یہِ پکنک، تیٚلہِ چھُ یہِ چکرا۔ ہور گٔے نہٕ، یور گٔے۔ یہِ حج کیٛاہ چھُ؟ پرٛٮ۪تھ کُنہِ عبادتس چھُ عزیٖزو مقصد۔ الا تُہۍ نیٖتو نٮ۪مازٕے۔ مثال، تنگ ما چھُو گژھان؟ تُہۍ نیٖتو نٮ۪مازٕے۔ بہٕ ووتُس خبر کَتھ، مےٚ اوس کیٛاہ تھامَتھ بدل کیٛاہ تھام وَنُن، وۄنۍ بوٗزِو تُہۍ۔ تُہۍ نیٖتو نٮ۪مازٕے۔ نٮ۪ماز اگر أسۍ پرو، عٲلِم دَپہِ یا اِمام صٲب دَپہِ، ییٚمۍ تہِ پٔر مےٚ پتہٕ نٮ۪ماز، رکوع سجدٕ کوٚرُن، عٲلِم دِیَس ظٲہری فتویٰ نٮ۪ماز پٔرِتھ آیی۔ مگر یہِ چھُ پرن وٲلِس پانسٕے پتہ مےٚ کۭژاہ آیہِ۔ فقہٕ چو کِتابو مُطٲبِق، توضیح المسائل مُطٲبِق آیی ژےٚ نٮ۪ماز۔ مگر ژےٚ چھے نا پانس پَے۔ ژےٚ اوسُے گہے نٮ۪مازِ منٛز دِل وارِ منٛز۔ گڑا اوسُے دُکانس پٮ۪ٹھ۔ گڑا اوسُکھ پژھٮ۪ن کیُتھ سیُن ہٮ۪وان۔ گڑا اوسُکھ کیٛاہ تام۔ قرآنِ مجیدن دوٚپ نا نٮ۪ماز پٔر، قرآنن دوٚپ نٮ۪ماز پٔرُن۔ مُصلی چھُ، قرآنن تہِ دوٚپُس نٮ۪مازِ گُزارٕے، مگر سۭتۍ دوٚپنس فویل للمصلین۔ وال ٲسِن نٮ۪مازِ گُزار، یِمن نٮ۪مازِ گُزار۔ هم فی صلاتهم، یِمن مشرفٕے گژھان نٮ۪مازِ منٛز، أسۍ کیٛاہ ٲسۍ کران؟ الذین هم یراؤون، یا یِم صرف لُکہٕ وہمٕچ نٮ۪ماز چھِ پران، نتہٕ چھِنہٕ پران کینٛہہ۔ گویا عٲلِم دَپہِ پوٚرُن۔ کیٛاہ؟ مولوی صٲب رٲتِب دَپہِ، اے، پَر۔ مگر خۄدایَس نِش چھُ قبوٗلیتُک معیار بدل۔ خۄدایَس نِش کیٛاہ چھُ قبوٗلیتُک معیار؟ اللہ تعالیٰ دَپان، "ان الصلاۃ تنہی عن الفحشاء"۔ یہِ نٮ۪ماز چھِ بچاوان فحش نِش۔ أسۍ کیٛازِ نٮ۪ماز پٔرۍ پٔرۍ تہِ بیرٕ ژوٗر کران؟ أسۍ کیٛازِ نٮ۪ماز پٔرۍ پٔرۍ تہِ لُکہٕ ہُنٛد آب بنٛد کران؟ أسۍ کیٛازِ نٮ۪ماز پٔرۍ پٔرۍ تہِ اکھ أکۍ سُنٛد اَزر ووٚن تھاوان؟ اَمیُک مطلب گوٚو، نٮ۪مازِ ہٕنٛدۍ برکات چھِنہٕ اَسہِ حٲصِل گٔمٕتۍ، کیٛازِ أسۍ چھِ ٲسمٕتۍ دربٕدر خبر کَتہِ۔ ییٚلہِ خۄدا دپان، "اقیموا الصلاۃ لذکری"، نماز پٔرِو میون یاد قٲیِم۔ ییٚلہِ نہٕ نمازِ منٛزٕے خۄدا یاد روٗد، أسۍ کتہِ آسان؟ دربٕدر؟ بہٕ خبر کتہِ آسان نمازِ منٛز۔ ییٚلہِ نہٕ نمازِ منٛز مےٚ خۄدا یاد پیوٚو، نماز مۄکلٲیِتھ کتہِ روزِ مےٚ تمہِ نمازِ ہُنٛد اثر؟ توے چھُنہٕ سانہِ خٲطرٕ یہِ، گویا عٲلمن دوٚپُم، ژےٚ ہاو I, مگر مےٚ چھِ پتہ، ییٚتہِ چھِنہ دپان مکھولے کران، دپان کٔمِس تامَتھ دپیاوُکھ، اتہِ ناو یی مڈگُزارس منٛز نمازٕے۔ کیٛاہ ونیٛاوس؟ أمۍ پجہِ زٕ رکٲژ، دوٚپمَس، وۄنۍ کیٛازِ آے؟ کیٛاہ؟ أسۍ تہِ چھِ تی کران، وۄنۍ کیٛازِ آے؟ مگر آیا نہ آیا، یہِ چھُ پروردگارس پتہ، بیٚیہِ چھے ژےٚ پانس تہِ پتہ۔ ژےٚ چھے پانس تہِ پتہ۔ Everybody has an ontological scale to measure his sincerity. پرٛٮ۪تھ کانٛہہ ہیٚکہِ پنُن اخلاص میٖنِتھ پانہٕ پننہِ اثرٕ سۭتۍ۔ یِتھے پٲٹھۍ چھُ ماہِ صیام۔ اسہِ ساروی دوٚر نا ماہِ صیام۔ وۄنۍ کٔمِس گوٚو یہِ قبوٗل، کٔمِس گوٚو نہٕ، یہِ ترِ از فِکرِ۔ کر؟ یہِ ترِ دُہٕلۍ خٲبی منٛز فِکرِ۔ ییٚمِس نہٕ کانٛہہ سرٛیٚہٕے آسہِ ماہِ صیامُک، یُس بیٚیہِ آسہِ تی کران، یہِ کران اوس، تمیُک مطلب گوٚو أمۍ چھِ فاقہٕ دِتمٕتۍ۔ ییٚمِس وُنہِ تہِ 20 19 تٲثیٖر، تٔمِس گوٚو، تمیُک مطلب تٔمِس چھُ قبوٗل گوٚمُت۔ تٔمِس چھُ کینٛہہ، لعلکم تتقون چھُ امیُک مقصد۔ اگر نَے سُہ تقوی سانٮ۪ن 11 رٮ۪تن منٛز چھُ، ہُہ رٮ۪تھ چھُ اَسہِ ضایع کوٚرمُت۔ یی کیٛاہ گوٚو حج تہِ؟ یی گوٚو دَپان دۄدِ سُنٛد ہاکھ بَتہٕ چھُ نَنان کر؟ یِتھَے کٔنۍ ییٚلہِ حٲج یی نا عیٖدا ویٖدا کٔرِتھ واپس، أمِس نَنہِ پانَے مےٚ کیٛاہ چھُ تَتہِ کوٚرمُت۔ اگر سرٛیٚہہ اوسُس، تَمیُک مطلب گوٚو کُس تامَتھ اوٚش قطرٕ چھُے تَتہِ قبوٗل۔ اگر نہٕ سرٛیٚہی روٗدُے، تَمیُک مطلب گوٚو ژٕ چھُکھ آمُت تہِ آیا گیا، چکرا کوٚرمُت، ژٕ کیٛاہ چھُ؟ أڑۍ حٲج دَپان تَتہِ، نہ حظ کم بنگلہٕ چھِ تَتہِ، نہ حظ کم گاڑِ، اے سی، ایز if کہِ تِم چھِ آسان تی وٕچھنہِ گٔمٕتۍ۔ اگرے بنگلہٕ وٕچھنہِ گژھُن چھُ نا، تَمہِ کھۄتہٕ چھُ تیٚلہِ امریکہ تہٕ لندن گژھُن۔ ہاں؟ میں ناخوش و بیزار ہوں ان مرمر کے سلوں سے، میرے لیے مٹی کا حرم اور بنا دو۔ یہِ چھُنہٕ حج۔ تیٚلہِ کیٛاہ چھُ حج؟ حج کیٛاہ چھُ؟ حج چھُ یِم عملہٕ حجس منٛز چھِ گژھان، اعمال حجس منٛز، تِمن چھُ کُس تامَتھ سوٚن معنی۔ اکھ گوٚو فقہِ اصغرُک معنی۔ فقہِ اصغر گوٚو مسلہٕ کِتاب۔ مسلہٕ کِتاب حساب آو، میٖقات پٮ۪ٹھ گوٚنٛڈ احرام، باقٕے حلق کوٚر، رمی جمرات کٔر، سعی کٔر، حج آو۔ یہِ گوٚو فقہِ اصغر، لۄکُٹ فقہ۔ مگر بیٛاکھ گوٚو فقہِ اکبر، سۄ گٔے معرفت۔ ییٚلہِ معرفت حساب وٕچھو، کتھ رُکنس کیٛاہ معنی چھُ؟ احرام گنڈنس کیٛاہ معنی؟ ٹیب تھوٚد تُلنس کیٛاہ معنی چھُ؟ کنہِ شیطانس لاینس، دو دو کرنس مسافرن ہٕنٛدۍ پٲٹھۍ، گدا گرن ہٕنٛدۍ پٲٹھۍ، اتھ کیٛاہ معنی چھُ؟ اتھ چھُ یہِ معنی، نہ کانٛہہ صدرٕے، نہ کانٛہہ نٲیِب صدرٕے، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ یہِ آسہِ محشر مٲدان، ییٚتہِ ماجہِ وَدُن ووٚتھمُت آسہِ۔ موج پلزِ نہٕ گوٚبرس تمہِ گٹہٕ کارے۔ صبر روزِ نہٕ صٲبرن۔ تی چھُ باسان برابر تتہِ۔ لُکھ یلتھا چھِ آسان، کانٛہہ نہٕ کٲنٛسہِ سۭتۍ لبیک اللہم لبیک۔ پتہٕ گوٚژھ نا حٲج صٲبہ ییٚتہِ تہِ یاد روزُن۔ یُس عیال مےٚ پتھ کُن ترٛوو، یہِ عیال چھُنہٕ پوٚتُل بناوُن، واتُن چھُ، حقوٗق چھِکھ، پوٚتُل چھِنہٕ بناوٕنۍ کینٛہہ۔ کیٛازِ لا الہ الا اللہ گوٚو نہٕ صرف بُتن انکار کرُن، لا الہ الا اللہ گوٚو خۄدایس باز۔ کیٛاہ؟ یُس تہِ بُتھِ یی تٔمۍ سٕنٛدِ بندگی منٛز، سُہ چھُ پوٚتُل۔ اوے دوٚپُکھ أمِس حجہِ کِس ببس ابراہیم خلیل الرحمانس، دوٚپُس، بٕڈِس زاوٕے نیٚچوٗ، یہِ چھُیا ٹوٹھ؟ نہ حظ، ٹوٹھ چھُم۔ خۄدایَن وُچھ، دوٚپنَس، یہِ دِل چھُ اَکوے، تختس شوٗبہِ اَکوے، یا شوٗبہٕ بہٕ، نتہٕ شوٗبہِ یہِ۔ یا شوٗبہٕ بہٕ، أکِس چھِ شاخ لاگٕنۍ، أکِس چھِ، یا بنی انی ارى في المنام أني أذبحك فانظر۔ نیٚچویا، مےٚ دوٚپ تٔمۍ خوابس منٛز، یہِ تہِ نہٕ کتھ منٛز؟ دوٚپنم، یہِ نیٚچوٗ کرُن ذبح۔ یہِ چھُنہٕ نیٚچوٗ، یہِ چھِ خٲہِش۔ یا باقین چھُ، باقی دَپن پگاہ، یِم خٲہِشات ژھٕنِو مِٹٲیِتھ، یِم ٹیبہٕ چھِ تَوَے آسان وَچہِ منٛز اِنسانَن۔ بوزان چھُوا؟ یِم ٹیبہٕ گژھن نہٕ پَتہٕ اورٕ یورٕ روزٕنۍ۔ تہٕ جناب محترم، ییٚلہِ یہِ حج وۄنۍ گوٚو اِنسان اَتھ حجس کُن، حجِ بیت اللہ کرنہِ گوٚو، گژھُن کوٚت چھُس؟ کوٚت چھُس گژھُن؟ عربستان، کعبہٕ۔ ییٚمہِ ساتن حضرت خلیل الرحمانن اتہِ یہِ کعبہٕ بنوو، کتہِ؟ یِم پتہ آیہِ نماز چھِ 2 بجے تھٲومٕژ، یُتھ نہٕ تُہۍ مٔنٛزۍ کانٛہہ شور تُلِو، یِمو چھُ دوٚپمُت نماز چھِ 2 بجے۔ یِم عربستان گژھان چھِ، ییٚلہِ حضرت خلیل الرحمانن کعبہٕ بنوو، تتہِ ٲس نہٕ کانٛہہ وادی کینٛہہ۔ کتہِ؟ کُل کوٚٹ تہِ اوس نہٕ کھسان، بظٲہِر اوس دۄدوَن۔ لفظ چھُس بہٕ ذِمہٕ دٲری سان استعمال کران، یہِ چھُ قرآن کران استعمال۔ بظٲہِر چھُ دۄدوَن، اتہِ چھُنہٕ زِراعت تہِ کھسان۔ اللہ تعالیٰ، سورہ ابراہیمس منٛز چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام فرماوان پروردگارس، فرماوان چھُ، ربنا، میانہِ ربا، انی اسکنت من ذریتی بواد غیر ذی زرع۔ خدایا، میونُے پنُن نیٚچوٗ تہٕ پنٕنۍ خاندارِنۍ، یِم بسٲیِم تتھ ناڑس منٛز، تتھ وادی منٛز، ییٚتہِ نہٕ فصل تہِ بَوان چھُ کینٛہہ۔ یِم کُلۍ وُلۍ چھِکھ تتہِ آز دِتمٕتۍ۔ کتہِ؟ یِم بلڈنگہٕ ولڈنگہٕ چھِ آز برونٛٹھ 200 ؤری تہِ یِم سمندری گژھان آسہٕ، تِمن ٲس نہٕ یِم سہوٗلیت کینٛہہ۔ ییٚکیٛاہ پرٛٲنۍ حٲج تہِ ییٚتھٮ۪ن چھِ، تۄہہِ آسن پتہ، تمہِ ساتہٕ آسہٕ نہٕ تِم سہوٗلیات یِم آز چھِ۔ حضرت ابراہیم سٕنٛدِس وقتس منٛز کِہیٖنۍ اوس نہٕ۔ وحشی جانور ٲسۍ ییٚتہِ نژان۔ مگر خداین دوٚپُس، ابراہیم، آلو کر۔ کیٛاہ؟ کیٛاہ کر؟ ژٕ بناو اتھنس، ژٕ بناو اتھس کینٛہہ، پتہٕ کر آلو۔ نہ حض خدایا، أسۍ زن پرٛژھوے سوال پننہِ ابدیت حساب۔ اگرے آلو کرنُے اوس خلقن، تِژھٕے جایہِ کرہاو آلو، ییٚتہِ کۄلہٕ آسہِ ہن، ییٚتہِ پوشہٕ باغ آسہِ ہن، ییٚتہِ بوٚڑ شہرا آسہِ ہن، وُجاڑس منٛز کیٛازِ کوٚرُتھ آلو؟ کوٚت؟ بواد غیر ذی زرع۔ وُجاڑس منٛز کیٛازِ کوٚرُتھ؟ بظٲہِر وُجاڑ۔ خدا چھُ دپان، یِم تۄہہِ آباد چھُو باسان، تِم چھُو وُجاڑ۔ یِم بظٲہِر وُجاڑ چھُو باسان، تِم چھِ آباد۔ بظٲہِر میانہِ دُنیا دار عقلہِ، میانہِ بیوقوٗف عقلہِ، وُجاڑس منٛز کیٛازِ کوٚرُتھ آلو؟ اتہِ نَے کِہیٖنۍ، نہ سٔر نہ صدا، اور کُس یی؟ گۄڈٕ تھٲیزیو یاد، یہِ تتہِ تھنس بنیو بیت اللہ، کعبۃ اللہ، سُہ کر بنیو؟ پر اعوذ باللہ۔ إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين۔ وَن پٔزۍ پٲٹھۍ۔ گۄڈٕنیُک گرٕ یُس بناونہٕ آو لوٗکن ہٕنٛدِ باپتھ خدا پرستی خٲطرٕ، یہِ بنیو بکہس منٛز۔ کتہِ؟ مکان بیس سۭتۍ۔ بکہس منٛز، یۄس مُبارک جاے چھِ۔ یۄس؟ بکہ کیٛاہ گوٚو؟ أڑۍ دپان بکہ ہُے گوٚو مکہ۔ کیٛازِ عربیس منٛز چھُ میٖمس تہٕ بیٚیس اقلاب گژھان، یہِ چھُ کُنُے باسان۔ مگر امام جعفر صادق چھُ اہلِ بیتن ہُنٛد اکھ عٲلِم۔ علی ابن ابراہیم چھُ تتھ کران أمِس نِش روایت۔ فرماوان، امام جعفر صادق چھُ دپان، یہِ چھُ امام حسین سٕنٛدِ اولادو منٛز، دپان، مکہ گوٚو سورُے شہر۔ کیٛاہ؟ بکہ گوٚو سُہ ژکُل مکس منٛز، یتھ پٮ۪ٹھ کعبہٕ چہِ عمارتہٕ کھڑا چھِ۔ یتھ پٮ۪ٹھ کعبہٕ چہِ۔ دپان، أتھۍ جایہِ بنیو اول بیت، گۄڈٕنیُک گرٕ۔ کیٛاہ؟ یہِ کر چھُ بنیومُت؟ وُنہِ چھِ آدمس بستی دُنیاہس پٮ۪ٹھ گژھنَے۔ ملکن گوٚو عرشس تل اکھ گرٕ مقرر، اتھ کٔرۍزیو طواف، اتھ چھِ دپان بیت المعمور۔ زٔمیٖنس پٮ۪ٹھ تہِ ٲسۍ کینٛہہ ملک۔ یِمو دوٚپُس، آسمان کٮ۪ن دیُتُتھ، اَسہِ تہِ دیٖزِ ہا کینٛژھا۔ خۄداے سٕنٛز رحمت آیہِ برجوش۔ دوٚپُس، زٔمیٖن ژکُل اکھ کٔرِو زٔمیٖن ہٕنٛدِ ناپھِ پٮ۪ٹھ مُقرر، یِہوٚے جاے۔ أتھۍ أنٛدۍ أنٛدۍ ٲسِو گتھ کران، تۄہہِ ییٖوٕ مُجرا عرشہِ والٮ۪ن ہُنٛد طواف۔ تۄہہِ ییٖوٕ مُجرا، یہِ چھُ آز تہِ۔ طواف مہٕ زٲنِو یارانہٕ کتھ۔ یُس تتہِ طواف کران، سُہ چھُ عرشہٕ والٮ۪ن سۭتۍ طواف کران۔ پتہٕ گوٚژھ توے تتھ پٮ۪ٹھ روزُن، توے گوٚژھ تتھ پٮ۪ٹھ روزُن۔ اچھا، پتہٕ ییٚلہِ حضرت آدم آو زٔمیٖنس پٮ۪ٹھ، حضرت آدمس دوٚپُکھ، أتھۍ جایہِ بناو خانہ کعبہٕ۔ گۄڈٕنیُک مکان یُس خدایہِ سٕنٛدِ عبادتہٕ خٲطرٕ بنیومُت چھُ، آدم صفی اللہن بنوو، یہِ چھُ یِہوٚے خانہ کعبہٕ۔ کۄس؟ یہِ چھُ قرآنِ مجیٖد۔ پتہٕ ییٚلہِ واریاہس کالس روٗدۍ خدایہِ سٕنٛدۍ بندٕ اور گژھان، پتہٕ گوٚو دُنیاہس منٛز شرک غٲلب۔ کیٛاہ؟ بت پرستی، اکٲبر پرستی، انسان پرستی گٔے غٲلب۔ طوفانِ نوح آو۔ کیٛاہ آو؟ طوفانس منٛز گوٚو ملیا میٹ سٲرسٕے۔ خداین تُل کعبٕچ یہِ بُنیاد، یہِ کٔرٕن رفع۔ یہِ تھٔزرٲوٕن، یہِ کھٲڑٕن توٗرۍ۔ کوٚت؟ توٗرۍ کھٲڑٕن۔ اتھس روٗز صرف زٔمیٖن ژپُل۔ کیٛاہ؟ پتہٕ ییٚلہِ واریاہے کٲلۍ عراق پٮ۪ٹھ، مقامِ اُر پٮ۪ٹھ آو حضرت ابراہیم۔ حضرت ابراہیم چھُنہٕ اصلی عربُک کینٛہہ، اصلی چھُ یہِ عراقُک۔ کرو کُنہِ ساتہٕ تتھ پٮ۪ٹھ کتھ، اُر جاے اکھ، تتہِ کُے۔ بوزان چھُوا؟ تتہِ پٮ۪ٹھ آو نیٚچوٗ ہٮ۪تھ جنابِ اسماعیل، بیٚیہِ آو خاندارِنۍ ہٮ۪تھ جنابِ ہاجرٕ۔ پتہٕ کوٚرُکھ اتہِ تھنس بستی لٲجِکھ۔ عربس کتہِ لگہِ ہا بستی؟ اتہِ اوس نہٕ آب تہِ، زمزم تہِ اوس نہٕ۔ زمزم کتہِ درٛاو؟ زمزم درٛاو اسماعیل سٕنٛدِ تچھنہٕ سۭتۍ۔ اسماعیل چھُ میٲنِس نبیَس جد۔ عربہٕ کیو، یِم از ننگے زنانہٕ چھُوکھ نا أنمٕژ، مس مُژرٲیِتھ عربس منٛز ڈانس کران، پیٹرولس پٮ۪ٹھ چھُو ناز، ڈیزلس پٮ۪ٹھ چھُو ناز، پیٹرول ڈالرن پٮ۪ٹھ چھُو ناز۔ یہِ بستی لگہِ ہا نہٕ، یہِ چھُو میٲنِس نبی سٕنٛدِس جد سٕنٛدِ تلپتیُک خٲرات۔ تٔمی چھُ تتہِ تھنس تیٚلے لٔج یہِ بستی أنٛدۍ أنٛدۍ۔ پتہٕ آو قبیلے بنو جرہم، بہٕ گژھٕ نہٕ اتھ منٛز کینٛہہ۔ تِمے اتہِ تھس لٔج بستی۔ پتہٕ دوٚپ خداین حضرت ابراہیم، دوٚپُس، ابراہیم، ییٚتہِ تھس اوس گرا اکھ۔ کتہِ تھس؟ اتہِ تھس اوس۔ یہِ گوٚژھ چانہِ دٔسۍ بیٚیہِ بنُن۔ یہِ گوٚژھ چانہِ دٔسۍ بیٚیہِ بنُن۔ تہٕ قرآنِ مجیٖد دپان سورہ حجس منٛز، اعوذ باللہ، بسم اللہ، وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ۔ ییٚلہِ ہوو اسہِ حضرت ابراہیمس تمے گرٕچ جاے۔ رۄپیہِ گٔے۔ بیٚیہِ ہٲونس تمے گرٕچ جاے، ألا تُشرِكْ بِي شَيْئًا۔ دوٚپنس، یہِ تھٲیزِ میانہِ وحدت خٲطرٕ، اتہِ گژھِ نہٕ شرک گژھُن کینٛہہ۔ یُس حج کٔرِتھ تہِ شرکس منٛز مبتلا گوٚو، تس چھُنہٕ حج کینٛہہ۔ فرمان روا چھُ خدا، حٲکِم چھُ خدا، کار ساز چھُ خدا۔ مےٚ دوٚپُکھ گۄڈٕنیتھٕے دُعا گوٚو بوٚڑ چیٖز۔ کار ساز چھُ خدا، رزاق چھُ خدا، معطی چھُ خدا۔ ہا؟ اولاد دِوَن وول تہٕ نِوَن وول چھُ خدا۔ یہِ تھٲیزیو یاد۔ ہا؟ اتہِ گژھِ یہِ جاے، اتہِ گژھِ نہٕ شرک گژھُن کینٛہہ۔ وطہر بیتی للطائفین۔ اے ابراہیم، چھُکھ نبی، مگر صفٲیی کٔرزِ میٲنِس گرس۔ کیٛاہ؟ بہٕ دپہٕ اکھ کتھ مٔشیٖد ہٕنٛدٮ۪ن زِٹھٮ۪ن، یُس مٔشیٖد ہُنٛد زیُٹھ آسہِ، ییٚتہِ چھِنہ غسل خانن منٛز کھٔنۍ تھۄکھ ترٛاوان لُکھ۔ یہِ گژھِ نہٕ کرُن، بیٚیِس زن گژھِ ملہمی، یہِ چھُ گۄناہ۔ اتھ گژھِ آب ترٛاوُن۔ اگر نَے کٲنٛسی ترٛوومُت آسٮ۪س، تیٚلہِ چھُ صدرس ترٛاوُن۔ یا چھُ نٲیِب صدرس ترٛاوُن، نتہٕ چھُ مٔشیٖدِ کمیٹی ترٛاوُن۔ کیٛازِ ابراہیمس دوٚپُکھ، پیغمبر ٲسِتھ، میون گرٕ چھُے صاف کرُن۔ کتھ چھا تران پھِرِ؟ بیٚیہِ سجدٕ کرن والٮ۪ن خٲطرٕ، قٲیمن خٲطرٕ۔ تہٕ دوٚیِم کیٛاہ ووٚننس؟ دوٚیِم دوٚپنس، دوٚیِم آیت، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا۔ اے ابراہیم، کر آلو، پَر بانگ لوٗکن منٛز، دپُکھ، ؤنِو ہا لوٗکو، ییٖوٕ حج کرنہِ۔ کٔمِس دوٚپُکھ؟ کیٛاہ دوٚپہس؟ اتہِ کُس چھُ؟ بٔستی کیٛاہ چھِ؟ ابراہیم، أمۍ سُنٛد اولاد، بیٚیہِ أمۍ سٕنٛز خاندارِنۍ۔ یِتھ کٔنۍ بیٚیہِ چھِنہٕ بٔکٕروٲلۍ ڈیرٕ تُلان اورٕ یور، مٔنٛزۍ اوس کانٛہہ قبیٖلہ یِوان تہٕ گژھان۔ بٔستیا ٲس نہٕ کِہیٖنۍ۔ ابراہیم، ژٕ کر لُکن بانگ، دوٚپُکھ، ؤلِو یِیِو حج کرنہِ۔ کیٛاہ کرنہِ یِیِو؟ حج کرنہِ۔ یاتوک رجالا، ژٕ وٕچھکھ، ییٚلہِ ژٕ بانگ دِیکھ، أڑۍ لُکھ یِین پیدل۔ کیٛاہ؟ أڑۍ لُکھ یِین۔ بیٚیہِ کیٛاہ؟ وعلی کل ضامر، أڑۍ یِین کمزور ووٗنٛٹنٮ۪ن پٮ۪ٹھ۔ یعنی دَپان، غنیٖمت چھُ اگر کمزور سوٲری تہِ بنہِ، أتھۍ پٮ۪ٹھ یِمو۔ یاتین من کل فج عمیق، پرٛٮ۪تھ سنہِ وتہِ منٛز، دوٗر وتہِ منٛز، ناگن ہٕنٛزِ وتہِ، بالن ہٕنٛدِ وتہِ، سمندرن ہٕنٛدِ وتہِ، بٹھٮ۪ن ہٕنٛدِ وتہِ واتن خلق۔ حضرت ابراہیمن دوٚپ، دوٚپنس، پروردگارا، ییٚتہِ نَے مےٚ ورٲے کٕہٕنۍ، کس دِمو آلو؟ امام زین العابدین چھُ روایت کران۔ امام چھُ کران روایت، دپان، امہِ ساتن دوٚپ، مرفوع مرسلن چھُ حدیث از جناب محمد۔ فرماوان حضرت ابراہیمس دوٚپ خداین واپس، دوٚپنس، علیک الاذان و علینا البلاغ۔ بانگ گٔے چٲنۍ کٲم، واتناوٕنۍ گٔے میٲنۍ کٲم۔ امیُک معنی گوٚو، ییٚلہِ خلوٗص سان یی آواز دِنہٕ، کیٛاہ؟ اتھ چھنہٕ مایکہِ تہِ ضروٗرتھٕے۔ دعایہِ صبح پرنس کیٛاہ مایکہِ ہٕنٛز ضروٗرت؟ تُہۍ دٔپِو، یہِ چھُ جمٲعت زہنیا یا کیٛاہ تام، تُہۍ یہِ ؤنِو تہِ۔ خۄدایس تہٕ بنٛدس چھُ پانہٕ ؤنۍ ؤدۍ ؤدۍ زارٕ پار کرُن۔ ہمسایہِ کیٛازِ چھُ بوزناوُن؟ کیٛازِ؟ بہٕ چھُس نہٕ دعایہِ صبحس مُنکِر کینٛہہ، یہِ تھٲیزیو یاد۔ مگر مایِک کیٛازِ چھُ ترٛاوُن؟ تُہۍ ہیٚکِو مےٚ اَتھ پٮ۪ٹھ کَتھ کٔرِتھ۔ مایِک ترٛاونُک مطلب، مےٚ چھُ ییٚتے ترٛیہِ لَٹہِ ووٚنمُت، یا گوٚو خۄداے چھُنہٕ مایکہِ ورٲے بوزنٕے، یا گوٚو مےٚ چھِ تِم زالٕنۍ یِم نہٕ یور یِین۔ نتہٕ کیٛاہ چھُ، ژورے زٔنۍ چھِ، یِمن کتھ لگہِ مایِک؟ ییٚتھس لگہِ وٕنکیٚس مایِک، کیٛازِ ہیٚرِ تہِ چھِ أڑۍ، نٮ۪برٕ تہِ چھِ أڑۍ۔ مگر امہِ ساتہٕ کتھ لگہِ مایِک؟ گویا یہِ خلوٗص سان چھِنہ کرٛٮ۪کھ دِوان، اتھ چھنہٕ لاؤڈ سپیکرن ہٕنٛز تہِ ضروٗرت۔ ییٚلہِ خلوٗص سان دی نا انسان آواز، اگر بالہٕ پٮ۪ٹھ تہِ آلو دی، بوٗزِو، اگر بالہٕ پٮ۪ٹھ تہِ آلو دی، درُس علاقہٕ یی ژٔسِتھ۔ اگر نہٕ خلوٗص سان آواز دِیَکھ، اگر بازرس منٛز تہِ نگارٕ وایَکھ، کٕہٕنۍ یی نہٕ۔ یہِ آواز یۄس دوستہِ خۄدایَن دِژ، یہِ روٗز نہٕ تٔمۍ سٕنٛدے زندگی منٛزٕے یوت۔ از تہِ چھِ ابراہیم سٕنٛزٕے آواز۔ حٲج بیت اللہ، لا الہ، مگر کٕہٕنٛز آواز؟ گویا یہِ پکہِ مسلم۔ اتھ چھنہٕ لاؤڈ سپیکرن ہٕنٛز ضروٗرتھٕے۔ یہِ پکہِ قیامتس منٛز، ییٚلہِ امام مہدی تہِ یی نا، سُہ تہِ یی أمۍ سٕنٛدی بانگہِ پٮ۪ٹھ۔ گویا دوستہِ خۄدایَن ہٕنٛز آوازٕے چھنہٕ مران۔ اتھ چھنہٕ مِشیٖنہٕ لگان، یہِ چھِ زمان تہٕ مکان ژٔٹِتھ نیران۔ یِہے آواز چھِ از تہِ۔ دپان، یِم مالٮ۪ن ہٕنٛدٮ۪ن پُشتن منٛز ٲسۍ، یِم عالمِ ارواحس منٛز ٲسۍ، تِمن وٲژ یہِ آواز توٗرۍ۔ تِمو ووٚن تتی، لبیک اللہم۔ دپان، ییٚمۍ ییٚمۍ ووٚن، سُہ واتہِ ضروٗر۔ سُہ واتہِ ضروٗر۔ تِمو عاشقو بوٗز عاشق سٕنٛز آواز۔ تہٕ وۄنۍ حضرت ابراہیمن ٲخری کتھ۔ ییٚلہِ حضرت ابراہیمن بنوو کعبہٕ، کعبہٕ کِتھ کٔنۍ بنووُن؟ اللہ تعالیٰ فرماوان، پڑھ بڑِ اعوذ باللہ۔ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ دپان ییٚلہِ مٲلۍ پٔتھرو ابراہیمن تہٕ اسماعیلن خانہ کعبہٕ چہِ بُنیاد لاجہِ تھزراونہِ۔ کیٛاہ؟ آواز تہِ چھُ پانے گژھان تھوٚد تھوٚد ؤتھِتھ۔ لاجکھ تھزراونہِ۔ امہِ پتہٕ کیٛاہ؟ امہِ پتہٕ دِژ دۄشوٕیی مٲلۍ پٔتھرو، دوٚپُکھ، یہِ چھُ کعبہٕ بناوُن۔ ہو سہل کتھ چھا؟ کانٛہہ کٲنٛسہِ دپان، زن ترٛایکھ کعبس بر۔ مٲلۍ پٔتھٕر چھُ پٔزۍ پٲٹھۍ کعبہٕ بناوان۔ یِمو دوٚپ، ییٚتہِ تھس شوٗبٮ۪ن دُعا۔ کیٛاہ؟ یِمو کوٚر گۄڈٕنیُک دُعا، ربنا تقبل منا انک۔ یا اللہ، سانہِ رۄبہٕ، کر قبوٗل سانہِ طرفہٕ۔ پٔزۍ پٲٹھۍ چھُکھ بوزن وول، زانن وول۔ یِم دپان توتہِ کعبہٕ لٔگِتھ تہِ اَسہِ گوٚژھ گژھُن قبوٗل۔ کیٛاہ حاجت؟ ییٚتہِ چھے نا قبوٗلیتٕچ وۄمید تھاوٕنۍ۔ دوٚیِم دُعا کیٛاہ کوٚرُکھ؟ دوٚپُکھ، "ربنا واجعلنا مسلمین لک ومن ذریتنا امة مسلمة لک۔" خدایا، اَسہِ دۄشوٕنی مٲلۍ پٔتھرن بناو تہٕ فرما بردار۔ بیٚیہِ سٲنِس ذُریتس تہِ فرما بردار۔ "وارنا مناسکنا"، بیٚیہِ ہاو اَسہِ چشمن حجِکۍ منٲسِک۔ کِتابہِ نہٕ پرُن۔ کیٛاہ؟ ارنا رؤیت، تاکہِ اَسہِ ترِ فِکرِ احرام گنٛڈُن گوٚو کیٛاہ۔ سعی، جمرات گوٚو کیٛاہ؟ صرف کرہو نہٕ مسلہٕ کِتابہِ حساب، ارنا، اَسہِ ہاو أچھن یِم مناسِک۔ ترٛیٚیِم دُعا کیٛاہ کوٚرُکھ؟ بس أتھۍ پٮ۪ٹھ کرہو بہٕ اختتام۔ ترٛیٚیِم دُعا کیٛاہ کوٚرُکھ؟ کٕن کتھ لگان؟ نہ، میانہِ کنہِ چھُ یہِ خۄدا، کٕن کتھ لگان؟ اللہ تعالیٰ بوٗزِتن۔ مےٚ چھُ دِل وَلسنس، بہٕ دَپہٕ، بہٕ کرہو دُعا۔ پروردگارا، یِم دُعا یِمو مٲلۍ پٔتھرو کٔرۍ، اتھ منٛز یہِ فٲض خلقن خٲطرٕ، یا اللہ، یتھ جماعتس کران۔ ادٕ با گٔژھِو، خۄدا کٔرِنو وۄبدُلہِ آباد۔ ادٕ با گٔژھِو، دۄشوٕنی عالمن کٔرِنو۔ کتھ دِوان کٕن؟ أمۍ چھُ بوٗزمُت کایناتس چھُ یُن رسوٗلِ تاجدارس۔ دوٚپنس، مےٚ بنوو چون کعبہٕ، کِہیٖنۍ منٛگے نہٕ، کِہیٖنۍ منٛگے نہٕ۔ ربنا وابعث فیہم رسولا منہم۔ پروردگارا، ییٚمِس محمد عربیَس یُن چھُ، یہِ دی ہن نا مےٚ نیٚچوٗ۔ دُنیا منٛگان خبر کیٛاہ کیٛاہ۔ ابراہیم کیٛاہ منٛگان ہلم دٲرِتھ؟ دپان چھُس، مےٚ بناو بب مول رسوٗلِ خۄدایَس۔ گژھِ نا ہمت آسٕنۍ؟ نبیَس تہِ اوس توے فخر، دپان اوس، "ملۃ ابینا ابراہیم"۔ أسۍ چھِ پننِس مٲلِس ابراہیم سٕنٛدۍ اُمت، ملت، اُمت محمد سٕنٛدِ صلی اللہ، ملت ابراہیم سٕنٛز۔ مےٚ دِیَکھ نا محمد رسول اللہ بحیثیتِ، گویا لگان کٕن کعبس۔ کیٛاہ لگان کٕن؟ ابراہیم بناوان کعبہٕ، مگر رگہٕ چھس دۄچھن نبیَس کُن۔ رگہٕ چھس دۄچھن۔ تی دوٚپمُت چھُ مولوی احمد رضا خان صٲبن ییٚتھنس، مطلب، رُت کلامہ چھُن دوٚپمُت، دوٚپمُت چھُن، حاجیو، آو شہنشاہ کا کعبہ تو دیکھ چکے، اب کعبے کا کعبہ دیکھو۔ کعبس کُن، مگر دِل کیٛاہ یژھان؟ میٲنۍ جدن دوٚپ، تُہنٛدۍ ہمساین دوٚپ، پیٖر یوسف صٲبِ مقامن، أتھۍ کوٚرُم ترجمہٕ۔ دوٚپُن، زُو یژھان چھُم طوافِ بیت اللہ، دِل یژھان جلوۂ صلی اللہ۔ وۄنۍ دٔپِو تُہۍ کعبسٕے کُن، کیٛاہ؟ نبی سُنٛد کیٛازِ خیال؟ بہٕ دَپہو قرآنِ مجیٖد چھُ، بہٕ نہ حظ وَنو حدیٖث کانٛہہ وٕنکیٚس، بہٕ دَپہو قرآنِ مجیٖد دَپان اَتھ مکس تہٕ کعبس، اَتہِ بَنیو گۄڈٕنیُک گرٕ، ملکو بنوو، مگر عظمت کیٛاہ چھس؟ لا اقسم بهذا البلد وانت حل بهذا البلد۔ ٹاٹھہِ پیغمبر، بہٕ نہ حظ ہاوے شہرِ مکُک قسم۔ کیٛاہ؟ بہٕ ہاوٕے نہٕ قسم، اَتہِ چھُ کعبہٕ۔ بہٕ ہاوٕے نہٕ قسم، اَتہِ چھُ صفا مروہ مطلق۔ تیٚلہِ کیٛازِ چھُس وۄنۍ مکُک قسم ہاوان؟ وانت حل بهذا البلد۔ ژٕ چھُے ہم محلہٕ در اَمے شہرُک۔ حل، حلت، محلہ۔ بہٕ چھُسے اوے ہاوان کعبُک تہِ قسم، مکُک تہِ قسم۔ کیٛازِ؟ گویا فکرِ توٚر کعبہٕ تہِ آمُت بناونہٕ ژکہِ امہِ موٗجوٗب، تاکہِ زٔمیٖنس روزِ مرکزیت۔ امے مرکزیت پٮ۪ٹھ کرِ اعلان محمد۔ توے دپان ذاتِ پاکِ تو در ملکِ عرب کردہ ظہور۔ زاں سبب آمدہ قرآن بہ زبانِ عربی۔ دَپان، قرآن یی ہا کُنہِ تہِ زبٲنۍ منٛز، کُنہِ تہِ منٛز۔ دَپان، چوٗنٛکہِ ژٕ چھُکھ عربُک۔ کیٛاہ؟ تَوَے قرآن تہِ عربی۔ ژٕ چھُکھ اَتہِ روزان، تَوَے کعبَس فضیٖلت۔ مگر کعبہٕ کھۄتہٕ کَتھ فضیٖلت؟ اما کعبہٕ کھۄتہٕ تہِ کَتھ فضیٖلت؟ سۄے جاے بہتر پیشِ حق از کعبہ و از عرش، یتھ جایہِ بِہِتھ پانہٕ سُے۔ ییٚلہِ وۄنۍ حاجو توٚت وٲتِو، کیٛاہ کٔرِو؟ کیٛاہ کٔرِو؟ آز آسان سیلفی تُلان، روضے رسوٗلس کُن بُتھ ٹھڑ کٔرِتھ۔ ہاں؟ کیٛاہ کٔرِو تتہِ؟ دپان، کٔمۍ تامُتھ گوٗرۍ ونیاو، سُہ آسہِ ہا گرِ تہِ کٕنان دۄدٕے۔ مدیٖنس منٛز وٲتِتھ دوٚپُن، مدیٖنُک دۄد باسیو مےٚ ٹیوٚٹھ پہمتھ۔ کیٛاہ؟ ٹیوٚٹھ پہمتھ۔ در خواب گوٚوُس خشمہٕ ہوٚت جلوٕ گر محمد رسول اللہ۔ دوٚپنس، بدبختا، میانہِ طیبہ منٛز گژھ دفع۔ ژےٚ کتہِ کٔرٕتھ جُرت میٲنِس مدیٖنہٕ کِس دۄدس کٔڑٕس کٔٹھ؟ دپان، ییٚلہِ خندق کھنان ٲسۍ جنگہِ خندقس منٛز، أکۍ صحابین تھایاو مستہِ دستارٕچ لٔٹ، گرد چھِ وۄتھان۔ کیٛاہ؟ ژےٚ چھے نا یہِ تہِ پتہ، مستہِ کیٛازِ تھوٚوُتھ مدیٖنہٕ چہِ میٚژِ خٲطرٕ تھوٚپ، گردِ خٲطرٕ تھوٚپ؟ ژےٚ چھے نا پتہ، میانہِ مدیٖنہٕ چہِ گردِ منٛز تہِ چھُ شفا؟ پروردگارا، سانٮ۪ن دادٮ۪ن، سانٮ۪ن مرضن شفا۔ پروردگارا، یُس تور یژھان واتُن، پروردگارا، ضروٗر واتنٲیزِ۔ یُس گوٚمُت، سُہ واتنٲیزن دوبارٕ۔ پروردگارا، یہِ مجلس کرُن ابدِ آباد۔ ییٚتہِ اوس کینٛہہ ونُن، مگر وۄنۍ چوٗنٛکہِ وقت ووت، انشاءاللہ زِندٕ تھٲیہِ پروردگارن، آیندٕ کرو کلام۔ صلی اللہ علیک یا رسول اللہ۔ نسیمہ جانبِ بطحا گذر کن، ز احوالم محمد را خبر کن۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ تویی سلطانِ عالم یا محمد، ز رویِ لطف سویِ من نظر کن۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ آن خراماں قدم زِ روضۂ پاک، ہاو نورِ جمال، أسۍ چھِ غمناک۔ اللہ صلی اللہ